ارشاد صٲب، اَسہِ ؤنۍ تو، چوٗنٛکہِ ییٚلہِ اَسہِ سوشل میٖڈیاہَس کُن نظر ترٛٲو، گۄڈٕنیُک نعت چھُ مےٚ تُہُنٛد بوٗزمُت۔ بِلکُل، بِلکُل۔ جِگرَس مےٚ دِژ تٔمۍ لولہٕ شرٛاکھ، پھیٖرِتھ ژٕ مزاق خبرِ اکھ۔ چوٗنٛکہِ مےٚ اوس نہٕ تعارُف تۄہہِ سۭتۍ کینٛہہ حضرت، بہٕ زانہوٕے نہٕ تۄہہِ، بِلکُل۔ لیکن ییٚلہِ مےٚ نعت بوٗز، بہٕ تہِ گوس سٮ۪ٹھاہ اِمپرٛٮ۪س۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان بلال کُمار، تُہۍ چھِو میٲنۍ مہمان۔ اللہ تعالیٰ تھٲینو تۄہہِ حفظ امانس منٛز۔ چوٗنٛکہِ آز آس بہٕ بیٛاکھ اکھ نوٚو ویٖڈیو ہٮ۪تھ۔ مےٚ سۭتۍ چھِو تُہۍ وٕچھان، مےٚ سۭتۍ چھُ اکھ مہمان، یُس زَن تُہۍ سٲری زانان، یہِ چھُنہٕ تعارُفُک محتاج کینٛہہ۔ أمِس چھُ ناو محترم ارشاد صٲب۔ یہِ چھُ روزان آڑہامہ شُپیان۔ أمِس چھُ مےٚ اَمہِ برونٛٹھ اکھ اِنٹروِو کوٚرمُت، تہٕ آز سپدے مےٚ سۭتۍ بیٚیہِ، مےٚ گوٚو أمِس سۭتۍ بیٚیہِ روبرو مُلاقات۔ تہٕ اَسہِ دوٚپ، أسۍ کَرو أمِس آز بیٛاکھ اِنٹروِو اَکھ۔ تَتھ مُتعلِق زانو، أمِس کَر پٮ۪ٹھ گٔے یہِ جانکٲری یِمَن نعتَن ہٕنٛز، وازٕچ۔ بیٚیہِ وَنہوس، یہِ علم کَتہِ کوٚروٕ تۄہہِ حٲصِل حضرت؟ یہِ چھُ نابینا، عمرِ کِنۍ چھُ یہِ واریاہ، لگ بگ آسہِ یہِ قریٖباً قریٖباً 28 وُہُر۔ تُہۍ وٕچھِو، اللہ تعالیٰ ہَن کیٛاہ چھُ أمِس عطا کوٚرمُت۔ نابینا اِنسان چھُ یہِ، تَمہِ پَتہٕ تہِ وٕچھِو تُہۍ واز خٲنی، نعت چھُ یہِ پَران۔ چوٗنٛکہِ أسۍ زانو أمۍ سٕے نِش کیٛاہ کیٛاہ چھُ حٲصِل أمۍ کوٚرمُت۔ أسۍ گژھو ڈایریکٹ روبرو أمۍ سٕے کُن، تَمہِ پَتہٕ وَنہِ یہِ پانَے مےٚ کَتہِ گوٚو یہِ حٲصِل تہٕ بہٕ کیٛاہ چھُس پرٛزنٹَس منٛز کَران۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ارشاد صٲب، اَسہِ ؤنۍ تو یہِ واز خٲنی، نعت خٲنی، چوٗنٛکہِ ییٚلہِ مےٚ تُہُنٛد سُہ کلام اَکھ بوٗز، خاکسار صٲبُن سُہ کلام، جِگرَس مےٚ دِژ تٔمۍ لولہٕ شرٛاکھ، پھیٖرِتھ ژٕ مزاق خبرِ اکھ، چوٗنٛکہِ بہٕ گوس سٮ۪ٹھاہ اِمپرٛٮ۪س تَمہِ نعتہٕ سۭتۍ۔ تَمہِ پَتہٕ کٔر مےٚ تۄہہِ ژھانٛڈنٕچ کوٗشِش، لیکن مےٚ میلیو نہٕ تُہۍ کُنی۔ پَتہٕ آو اَسہِ مولوی اَکھ شُپینُک، توقیٖر صٲب محترم، تٔمۍ سٕے ووٚن مےٚ، چوٗنٛکہِ ماشاء اللہ سُہ اوسوٕ تۄہہِ رِشتہٕ دارٕے، تٔمۍ کَرنووُس بہٕ تۄہہِ سۭتۍ مُلاقات۔ اَسہِ ؤنۍ تو، یہِ کَر پٮ۪ٹھ گوٚوٕ تۄہہِ حٲصِل؟ بسم الله الرحمن الرحيم. نحمده ونصلي ونسلم على رسوله الكريم وعلى آله وصحبه أجمعين. بہٕ کَرٕ تُہٕنٛدِس خدمتَس منٛز عرض ییٖژ ہن کہِ یہِ مےٚ تَمہِ دۄہ تہِ چھُ ووٚنمُت، تُہٕنٛدسٕے خدمتَس منٛز اوس مےٚ اِنٹروِو اَسہِ۔ بے شک۔ تَتہِ چھُ مےٚ یہِ ووٚنمُت، یہِ لفظ چھُ مےٚ تَتہِ ووٚنمُت کہِ لۄکٹہِ پٮ۪ٹھَے گوٚو مےٚ یہِ حٲصِل، کِتھ کٔنۍ گوٚو، کیٛاہ گوٚو، تہِ چھِ مےٚ تَتہِ اَتھ وضاحت کٔرمٕژ۔ البتہ بیٚیہِ اَکہِ پھِرِ کَرٕ بہٕ وۄنۍ رِپیٖٹ سُہ۔ خۄدایَس تہٕ نبیَس پَتہٕ صلی اللہ علیہ وسلم، پنٛنِس پیٖرَس پَتہٕ کٔر مےٚ رہبری مولانا عبدالرشید داوودی صٲبَن، یُس آز جیلَس منٛز چھُ۔ اللہ تعالیٰ پروردگار کٔرِنَس آزاد۔ آمین، آمین۔ سارنٕے سان۔ تٔمی کٔر مےٚ رہبری۔ مگر منظوٗر اوس پروردگارَس، بیٚیہِ نبی پاک علیہ السلامَس، بیٚیہِ اوس یہِ منظوٗر میٲنِس پنٛنِس ہمسایَس، پیٖرَس میٲنِس، یُس اَسہِ تَتھ زیارت شریٖف تہِ آسہِ وٕچھمُت تہِ چھُ۔ بے شک، بے شک، بے شک، تُہۍ چھِو تٔتی بَسان۔ تٔمۍ سٕے اوس یہِ منظوٗر تہٕ تَمہِ کِنۍ گٔے مےٚ یہِ حٲصِل۔ حضرت ارشاد صٲب، اَسہِ ؤنۍ تو اَکھ چیٖز، چوٗنٛکہِ تُہۍ چھِو نہٕ وٕچھِتھ ہٮ۪کان کینٛہہ، اَسہِ ؤنۍ تو، یِم تۄہہِ یِم کلام، یِم کِتھ پٲٹھۍ چھِو تۄہہِ یاد روزان؟ یِم چھِوا تُہۍ موبایلہٕ پٮ۪ٹھ بوزان کِنہٕ کانٛہہ چھُو تۄہہِ یہِ وَنان؟ اَتھ مُتعلِق ؤنۍ تو اَسہِ۔ بیسِکلی چھُ وجہ بدل۔ وجہ چھُ، وۄنۍ چھُ کُنہِ جایہِ پروگرام، بے شک۔ تُہۍ گٔیوٕ کھڑا، تۄہہِ پوٚروٕ کانٛہہ کلام۔ بے شک۔ مےٚ چھُ پروردگارن، اگر تہِ مےٚ تٔمۍ أچھن ہٕنٛز نعمت چھےٚ نا نِمٕژ، بے شک۔ مگر میموری پاور چھُ مےٚ تٔمۍ دیُتمُت یُتھ، مےٚ چھُ أتھی پران پرنٕے، تُہۍ ٲسِو پران، مےٚ چھُ أتی یاد روزان۔ چلو، ماشاء اللہ، ماشاء اللہ، سبحان اللہ۔ چوٗنٛکہِ یہِ ٲس مےٚ زانان۔ بیٚیہِ ؤنۍ تو، اَسہِ ؤنۍ تو ارشاد صٲب، یہِ نعتن سۭتۍ سۭتۍ چھُوا تُہۍ تبلیغ تہِ کران حضرت؟ بِلکُل، تۄہہِ بوٗز کالہٕ تہِ پانہٕ، اَسہِ ٲسۍ پروگرامَس ییٚتہِ، دۄن جایَن اَسہِ ٲسۍ پروگرام۔ اچھا، کۭتیاہ پروگرام چھِو تُہۍ رٮ۪تَس منٛز کران حضرت؟ وۄنۍ یَنہٕ پٮ۪ٹھ حالات تھوڑا یِم ایبنارمل ہی گٔے، تَنہٕ پٮ۪ٹھ چھِ وۄنۍ أسۍ پروگرام کَم پَہَن کران، کیٛازِ وۄنۍ چھِ یَتھ وقت تہِ بدل، تہٕ وۄنۍ چھُنہٕ مٲلِس ماجہِ تِتھ پٲٹھۍ بروسہٕ دَران کٲنٛسہِ پٮ۪ٹھ کینٛہہ۔ تہٕ البتہٕ چھُ ییٚتٮ۪ن مےٚ یِم پَنُن بوے عزیٖز محترم شوکت صٲب، أمِس سۭتۍ ییٚلہِ بہٕ کُنہِ جایہِ پروگرامَس گژھٕ، بے شک۔ مےٚ چھُ مول موج ترٛاوان بِلکُل بروسہٕ سان، دَپان، "نیر، پَرواے چھُنہٕ کینٛہہ، یہِ چھُ بوے، پروردگار کٔرِنَس آباد، أمِس سۭتۍ تہِ اَسہِ تہِ۔" یہِ چھُ مےٚ بروسہٕ، مطلب، تھاوان، یہِ چھُ۔ چلو، رب تھٲیِن أمِس سلامت، شوکت صٲبَس، چوٗنٛکہِ یہِ اوسوٕ تۄہہِ سۭتۍ، أمی واتنٲوِو سوٚڈرَس اَندَر تُہۍ، أمی واتنٲوِو تُہۍ آنٛگ مَٹہٕ پوٗرِس اَندَر تہِ۔ تہٕ چوٗنٛکہِ اَسہِ ؤنۍ تو، أزکِس یوٗتھَس مُتعلِق کیٛاہ چھُو تُہۍ وَنان؟ آز چھِ لُکہٕ ہٕنٛدۍ بَچہٕ کَران ڈرٛگ ایڈِکٹ چھِ تِم بَنان، شراب چھِ تِم چٮ۪وان، تُہۍ کیٛاہ چھِو تِمَن خٲطرٕ، کیٛاہ میسیج چھِو تُہۍ دِوان؟ تِمَن خٲطرٕ چھِ میسیج مےٚ اَکٕے، یہِ چھُ مٲلِس ماجہِ تہِ، اگر مول موج تربیت رٕژ کرِ ہے گۄڈٕنِکۍ پٮ۪ٹھے تہٕ بچہِ بنہِ ہے نہٕ شرٲبۍ کینٛہہ۔ بے شک۔ ییٚلہِ وۄنۍ مٲلۍ ماجے کوٚر غلط تربیت تہٕ بچس چھُ پتہٕ شرٲبۍ تہِ بنُن، زِنٲے تہِ بنُن، کیٛاہ بنہِ سُہ پتہٕ، تہِ چھُ پتہٕ تٔمِس پانس تام۔ مگر بیسِکلی اوے چھُ لیکھان بُزرگانِ دیٖن فرماوان، دَپان یتیٖم گوٚو نہٕ سُہ، أسۍ چھِ وَنان اکثر یتیٖم تٔمِس، ییٚمِس زَن مول موج دُنیا منٛز درٛامُت آسہِ۔ بے شک۔ خاص کر مول۔ بے شک۔ اگر کانٛہہ 40 ؤرِس تہِ مول بَرِ، دَپان، ہے، آز گوٚوُس بہٕ 40 ؤری یتیٖم۔ بے شک۔ حالانکہ شرعی طور چھُنہٕ یتیٖم گژھان کینٛہہ۔ یتیٖم گوٚو سُہ یُس زَن 12 وُہٕرۍ یا 9 وُہٕرۍ بۄن بَچہِ آسہِ، پَتہٕ گُزرِ موج یا مول، یہِ چھُ یتیٖم یِوان ماننہٕ۔ مگر بُزرگانِ کرام چھِ اَتھ بدل معنی کَڑان۔ بُزرگن ہُنٛد سلسلہٕ چھُ، یُس چھُنہ بُزرگن ہُنٛد، سُہ چھُ بڑٕ معیٲری آسان۔ تِم فرماوان، یتیٖم گوٚو سُہ کیٛاہ ییٚمِس مول موج مَرِ؟ دوٚپ، تیٚلہِ گوٚو یتیٖم۔ دوٚپُکھ، یتیٖم گوٚو سُہ، ییٚمِس مول موج آسہِ، مگر رٕژ تربیت کَرٮ۪س نہٕ کینٛہہ۔ یِہوٚے چھِ مِثال، یِہوٚے چھِ أزکٮ۪ن جوانَن مطلب کٔمی۔ کیٛازِ مےٚ چھُ پٮ۪وان واقعہ اَکھ یاد، وَنہٕ بہٕ مۄختصرٕے وَنہٕ بہٕ ییٚتٮ۪ن وۄنۍ۔ غوثِ پاک چھُ اَکہِ دۄہ پَکان وَتہِ، چون تہٕ میون پیٖر وَتہِ چھُ پَکان۔ بے شک۔ اَتہِ ٲسۍ بَچہِ گِنٛدان بالہِ۔ بالہِ ٲسۍ گِنٛدان، فرماوان بَچو منٛز یِمو کوٚڑ بالہِ ٹاس، یہِ آیہِ دستگیٖر صٲبَس پایے مُبارکَس۔ چوٗنٛکہِ یِمَن ووت تکلیٖف تہِ زبردست، یِم رُکے۔ ہُم بَچہِ گٔے دم بخود، تِم رُکے، تِم چھِنہٕ ہٮ۪کان کِہیٖنۍ ؤنِتھ۔ پایے مُبارکَن تَل رُکے غوثِ پاکَس بال۔ فرماوان، ہُم بَچہِ ژٔلۍ باقٕے، تِم بیٖٹھۍ، تِم گٔے دم بخود، تِم چھِنہٕ کِہیٖنۍ وَنان۔ فرماوان، اَکھ بَچہ اَکھ آو، بَڑٕ تیز سان، أمۍ نی ٹھٮ۪نۍ ٹھٮ۪نۍ کَران بال، ٹٮ۪نۍ ٹٮ۪نۍ کَران نِیَن بال تہٕ درٛاو۔ دوٚپُن، اَسہِ کیٛاہ زورٕ لٲج، سۄ آیَس تہٕ آیَس۔ دستگیٖر صٲبَس آو تبسُم، اَسُن ترٛوو دستگیٖر صٲبَن۔ مُریٖد دوٚپُس، پیٖر، ژٕ کیٛازِ اَسان؟ خٲرٕے چھِ حظ؟ دوٚپُن، مےٚ ہا باسان، یہِ بَچہٕ چھُ حرامَس پٮ۪ٹھ پٲدٕ گوٚمُت۔ تۄہہِ چھُ پیٖر سٕنٛز نظر تہِ کیٛاہ ٲس؟ بے شک۔ دوٚپُن، مےٚ ہا باسان، یہِ بَچہٕ چھُ حرامَس پٮ۪ٹھ بَنیومُت۔ دوٚپُس، پیٖر، ژٕ کِتھ کٔنۍ چھُکھ وَنان؟ دوٚپُن، اگر سُہ معلوٗم کٔرِو، یی آسہِ پوٚز آسہِ یی۔ دَپان مُریٖدو تھٲو یہِ کَتھ یاد، یِمو تھٲو یہِ تٲریٖخ لیٖکھِتھ۔ یہِ کَمہِ دۄہ گوٚو، کَمہِ وارِ گوٚو، پروگرام کیٛاہ گوٚو؟ دَپان منٛزٕ گٔے دۄہ تار، زٕ دۄہ گٔیا، ترٛےٚ دۄہ گٔیا، ژور دۄہ گٔیا، یِم آیہِ گۄڈٕنٮ۪تھ أہٕنٛزِ ماجہِ نِش۔ دوٚپُس، حضرت، تۄہہِ ما کیٚنٛہہ غلطی کٔرمٕژ؟ دوٚپُس، کیٛازِ؟ دوٚپُن، پیرَن دوٚپ یِتھ پٲٹھۍ، یہِ بَچہٕ چھا تُہُنٛد؟ دوٚپُس، اَوا۔ ژےٚ ما کیٚنٛہہ غلطی گٔمٕژ؟ پیرَن فرموو، یہِ چھُ حرامُک۔ ماجہِ ووٚن، دوٚپُن، حاشاک اللہ، حاشاک اللہ۔ بہٕ چھَس نہٕ غلطی کَران، بہٕ چھَس پاک سیٖرت خاتوٗن، پاک دامن خاتوٗن۔ دَپَس، توتہِ پاو کیٛاہ یاد؟ أمِس پیوٚو نہٕ کِہیٖنۍ یاد۔ پَتہٕ آیہِ أہٕنٛدِس مٲلِس نِش۔ دوٚپُس، حضرت، یہِ بَچہٕ چھا تُہُنٛد؟ دوٚپُس، اَوا۔ دوٚپُس، پیرَن فرموو یِتھ کٲٹھۍ۔ مٲلۍ پیوٚو یاد۔ یاد پٮ۪وان، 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 أمِس پیوٚو یاد۔ دوٚپُن، آ، شاید چھِ مےٚ اَکھ غلطی گٔمٕژ۔ اَکہِ دۄہ ژھٔٹۍ مےٚ گَرِکیو ژوٗنٛٹھۍ۔ دوٚپُکھ، مٮ۪وٕ اَن بازرٕ، بازرٕ اَن ژوٗنٛٹھۍ۔ بہٕ ییٚلہِ ژوٗنٛٹھۍ اَننہِ گوٚوُس بازر، اَتہِ وُچھ مےٚ ریڈٕ وول، پٹرِ وول اَکھ یِم ژوٗنٛٹھۍ کٕنان۔ مےٚ دوٚپُس، حضرت، یِم ژوٗنٛٹھۍ چھا ژوٚکۍ کِنہٕ مٔدٕرۍ چھِ؟ دوٚپُن، أمۍ دوٚپ واپس، ہے، مےٚ چھَنہٕ پَتہ کینٛہہ، مےٚ چھِنہٕ کھیٚمٕتۍ کینٛہہ۔ بہٕ چھُس کٕنان تہٕ رۄپیہِ 10 چھُس کماوان، بہٕ چھُس غریٖب۔ دَپان، مےٚ دوٚپ پانہٕ، اگر وۄنۍ بہٕ یِم یِتھَے پٲٹھۍ اَنَکھ، ٲسۍتَن یِم، مطلب، ٹیٚٹھۍ تہٕ پَتہٕ گژھن ضایع، پونٛسہٕ چھِم دِنۍ۔ وۄنۍ کھٮ۪مہٕ ہا بہٕ اَکھ ژوٚپ ژوٗنٛٹھِس تہٕ اَتھ چھِم پونٛسہٕ دِنۍ۔ مےٚ کٔڑ چَندٕ منٛز سٕژَن، سٕژنہِ پٮ۪ٹھ بَڑنٲو مےٚ اَتھ ژوٗنٛٹھِس منٛز۔ اَتھ درٛاو رَس، یِہوٚے رَس ژوٚش مےٚ۔ ییٚلہِ مےٚ یہِ شِکمَس منٛز یہِ رَس ووٚتھ، اَمہِ پَتَے لوٚگ یہِ بَچہٕ ڈَم۔ مُریٖدو ووٚن، دوٚپُکھ، اَوا، یِہوٚے آسہِ پوٚز، پیرَن فرموو ہنٛگتہٕ منٛگَے کینٛہہ۔ تَوَے موٗجوٗب کوٚر مےٚ عرض، اذان تہِ وٲژ وۄنۍ، تَوَے موٗجوٗب کوٚرُم عرض یہِ۔ یہِ جوانَس چھِ، خاص کر جوان، اَسہِ ہِوٮ۪ن جوانَن، یِم زَن شراب چٮ۪وان چھِ، ڈرٛگٕس کَران چھِ، یہِ چھِ یِمَن مٲلِس ماجہِ ہٕنٛز غلطی، باقٕے چھُنہٕ مسلہٕ کینٛہہ۔ چلو ناظرین، یہِ ٲسِو تُہۍ وٕچھان، یہِ اوس محترم ارشاد صٲب، یُس زَن ڈسٹرکٹ شُپین کِس آڑہام علاقس منٛز روزان چھُ۔ چوٗنٛکہِ أمِس چھُ مےٚ اَمہِ برونٛٹھ اکھ انٹرویو کوٚرمُت، یہِ چھُ اکھ قٲبِل ذہیٖن لڑکہٕ اکھ۔ یہِ باسان چھُ یِتھ پٲٹھۍ، یہِ آسہِ لگ بگ 32 وُہُر، نہ، لگ بگ چھُ یہِ کم سے کم 27 وُہُر۔ یہِ چھُ اللہ تعالیٰ سُنٛد دیُن، پروردگارن چھِ أمِس اکھ صلٲحیت تھٲومٕژ، اگر أسۍ کانٛہہ نعت وۄنۍ وَنو، أمِس چھُ یہِ جلدی یاد گژھان یہِ نعت۔ أمِس وَنیٛاو اَسہِ یوٗتھَس مُتعلِق دِیِو میسیج اَکھ، أمۍ دوٚپ، یہِ چھُ مٲلِس ماجہِ تامَتھ، بے شک چھُ یہِ مٲلِس ماجہِ تامَتھ پنٛنِس اولادَس تربیت دِنۍ۔ میٛٲنۍ تہِ چھِ اَکھ رِکوٮ۪سٹ یِمَن مالٮ۪ن ماجٮ۪ن، تِکیٛازِ یِم ترٛٲیہُکھ تُہۍ دارالعلوم، یِم پَرنٲیہُکھ۔ انگریزی تعلیٖم تہِ چھِ پَرناوٕنۍ، لیکن خاص کر چھِ اَسہِ اِسلٲمی پَنٕنۍ تعلیٖم۔ یہِ چھِ ضروٗری، اَمی سۭتۍ چھُ اِنسان تہذیٖب ہیٚچھان۔ سورُے چھُ اَمی سۭتۍ ہیٚچھان اِنسان۔ باقٕے چھُ یہِ انگریزی تعلیٖم، یہِ چھِ دُنیاہَس منٛزٕے۔ اَتھ وَنیٛاو کٔمۍ تامَتھ، دوٚپُکھ، یُس یہِ بیگ چھُ، یُس یہِ پٔتۍ کِنۍ چھےٚ پٔتۍ وَے پٮ۪وان، قرآن شریٖف چھُ آسان سیٖنَس کُن اَسہِ بٕتھِ، سُہ چھُ اَسہِ تور واتان سۭتۍ۔ چلو، وۄنۍ چھُو تۄہہِ انٹرویو، اگر تۄہہِ یہِ پسنٛد آوٕ، انشاءاللہ لایک، شیئر، سبسکرائب کٔرۍزیو ضروٗر۔ السلام علیکم۔